تلہٕ گوٚو ماز تے پٮ۪ٹھٕ گوٚو لیوٚمب ہمساین بٲگراوو چمبرٕ تہٕ ڈوٚمب ماز أسۍ تھاوو فرجس بٔرِتھ عید مۄکلاوو پگہہ کٔرِتھ لگے ؤنِتھ ژےٚ چھا یِژٕے کٲما نِوان چھُکھ دۄہا دۄہا پتھ بوٗزتھا گوٚبرا بہٕ اوسُے ٲدۍ پٮ۪ٹھ ژے پیاران ژٕ کر کٲم ژٕ لاگ ناو لیکھنس نمبرس پٮ۪ٹھ عبدالرشید عبدالاحد عبدالاحد محمد غنی یتھ لیکھن یِمن محمد نذیٖر عبدالرشید اِتو تتہِ تَرکھ ہیٚکُن تہٕ کیاہ چھُ یِمن وَنان عبدالخالق بالکل رزاق احمد تہٕ ترٛاوُن پٔفیٖن أتھی تہٕ پَتہٕ چھِ یہِ حظ یہِ نو ٹوٹ اکھ کَتھ وَنٕنۍ نہ نو چھِ بوڑ لِسٹاوُن ییٖتہن کَرَن نہٕ أسۍ مازٕے پوش یہِ حظ چھُنا محلہٕ اَسہِ اَتہِ کۄس گَرٕ بَچے وۄنۍ اَتہِ بَچے ترٛےٚ گَرٕ اَکھ بَچے رسول کاکٕنۍ بِلکُل نَبہٕ کاکٕنۍ تہٕ بیٚیہِ پوٚہ حسن مۄقدَمٕنۍ تہٕ پوٚہ سُے یِمَے حسن مۄقدَم تہِ تھاوُن کینسَلٕے کیٛاہ حظ چھِ تہٕ یِمَن دۄن نِکھ نہٕ ژٕ ماز ماز نِکھ ژٕ یِم ترٛےٚ نہٕ ژےٚ مےٚ ؤنۍ اکھ چھے گۄڈے بَنہِ ہی نہ وَنُن لٔجہِ ہا موتٕے ٹوٚپ گۄڈے ؤنۍ زِ ہا فلانٮ۪ن چھُ نِنُے ترٛیٚنۍ گَرَن چھُ نِنۍ مےٚ روزِ ہا نہ یا نہ مےٚ دوٚپ خبر وارٕ یور چھُ ہیٚس کٔرِتھ چھُ نہٕ ہُہ نیُن اگر سُہ گوٚو جُرُم اگر ژےٚ ہُہ ماز جُرُم ہُتھ چھُکھ ٹوپی یی کَران نہ بوٗزتھا پانٛژھ ٹایم نٮ۪ماز پٔرِتھ چھُ بٔدی اَتھو چھُے گامہِ گام مےٚ کیُتھ بٔدی اَتھ وَنا قۄربان چھُ تُلُن تہٕ بٲگراوُن یَس پوشتاس پانَس کیٛاہ تھاوو چون گَرٕ چھےٚ پانسٕے مےٚ چھِ پاے ژٕ مارِہَکھ دان نٮ۪برٕ کانٛہہ پَتہٕ کھیٚہَکھ پانہٕ تِمن شخ چھُ تَتہِ بَچومُت وۄتھ وۄتھ دِژٕ مےٚ ماز پیک کٔرِتھ أسۍ بَرو دِمَے ژےٚ پیک کٔرِتھ أسۍ نِمو نہٕ بٔڑۍ پھٔلۍ وۄتھ سا وۄتھ وۄتھ اَوا ییٚکیٛاہ چھُنو بِسم اللہ الرحمٰن الرحیم دِژ اَتھ ٹَکھ دٲرِتھ باقٕے اوس نہ سُہ رِشتہٕ گژھن وول ژےٚ دوٚپُتھ ژےٚ کَرے نیتھ مےٚ تھوٚو تِمنٕے نِتھ مےٚ دوٚپ گۄڈٕ ناٹہِ پھوٚل گژھِ تِمن بوٚڑ پَہم آسُن زہر پَتھ کوٚر نِیا ڈۄڈ کۄینٛٹَل نیوٗ تھا ژےٚ تِمنٕے تیٚلہِ بَنہِ ہا گۄڈَے تِہنٛدسٕے آنٛگنَس منٛز کَرٕ ہا بَچہِ اَنہٕ ہا بیٚیہِ ہٮ۪موکھ ناٹہِ پھوٚل اکھ ژےٚ چھُتھ اوٚنمُت اورٕ پیٖس اکھ پَگاہ پانَس کیُتھ ڈۄڈ کۄینٛٹَل نہ تِمو تُلمُت سُہ سُہ درٛومُت پانٛژھ شیٚتھٕے کِلوٗ سُے زہر پَتھ کٔرنی پانٛژھ شیٚتھ کِلوٗ نیوٗ ژےٚ تُہُنٛد تُل وۄنۍ ٹۄٹھ کَر یَتھ ہَن حِصہٕ نو رِشتہٕ چھُ گۄڈنٮ۪تھ چھُ رِشتہٕ ژٕے چھُکھ نہ آسان وَنان رِشتہٕ گوٚو بوٚڑ چیٖز نہ کِہیٖنۍ نے تی دوٚپ مےٚ یہِ حظ چھُ ماڈٲرٕن رِشتہٕ بوٗزتھا یَکھ اَنٛدٕ گوٚو ماسیو ہۄکھ اَنٛدٕ گوٚو پۄپھِ تیٚلہِ کیٛاہ کَرِ ہا ٹۄٹھ دِتو مینٛگ وینٛگ ژَٹہِ گُپُن تہِ تٔمِس تہِ گوٚو تیوٗت عذاب نو ژےٚ دوٚپُس شراکھن تہِ پھش مےٚ دِتُکھ گرِ پھہرواو سۭتۍ مےٚ زٕ دۄہ لٔگۍ یِمن پھش دِنس ہاو نَش تہِ کُن مُنہِ ییٚتنو وۄنۍ نَس پَس ژھیٚنی دِ دَبدٔر ییٚتنو اوٚنٛجہِ پوٚنٛجہِ ٹینٛڈِ سی ٹوٹھ اَتھے ٹوٹھ مَژھ بَنے یے روٗد أتنٕے ٹوٹھ تختہٕ کھنٛج پختہٕ کھنٛج چھِ ظٲہرا سانٮ۪ن رِشتہٕ دارن وۄنۍ کھیٚنہِ دِیو یُکُن وَلو دِیو یہِ سورُے ہنے واتی یَتھ منٛز یہِ سُہ گوٚو بوٚڑ کیاہ حظ دٔلیل پٔفۍ نو ٹوٹھ ترٛا پیٚیہِ یہِ کیٛاہ نِمہٕ بہٕ پٔفہِ تھاو لِفافَس منٛز اوٚکُن اَہن یہِ کوٚت نِمَس یے گوٚو لوٗٹ آز چھُ مےٚ بیٚنہِ سَکھ تٔمِس بوٚڑُے حِساب چھُ تٔمِس نیُن نہ یہِ کَمہِ ٹایپٕچ چھُ بوٚڑ حِصہٕ یہِ چھُنا بوٚڑ نہ تِلو کَر چھو ژےٚ چھے بَڑٕ پاے اَنُکُن رَٹُن ماس ماس رَٹ سَنا چھے ییٚتہِ بہٕ کَتہِ رَٹہٕ اچھا نہ ماسہِ ہُنٛد حِصہٕ ٹوٹھا عبدُل غنی نہ تٔمِس سۭتۍ چھُنہٕ مےٚ ویسے بَنان کیٚنٛہہ رَٹھ توتہِ نیٖزِ اَسہِ پیوٗنٛتا ہہ توتہِ شِرکَتھا نہ ٹوٹھ ترٛٹھ پے لِفاف کَتھ کِتھ ٲسۍ اَسہِ اَنٕنۍ نو نے لَگہِ اَسہِ سیٖمَٹھ ترٛوڑ اَنٕنۍ وۄنۍ کٔرۍ ژٕ کٲم ناٹہِ پھوٚل بیٚیہِ تھٲیزِ اَتھ منٛز کٔنۍ یُتھ باسٮ۪کھ بار چھُ ہہ نو ٹوٹھ یہِ تہِ گوٚوا مازٕے آ کَر کٲم نیٚتھ ژٕ یِتھ یہِ ترٛٲیِتھ بہٕ کَرے کٲم بیٛاکھ چیٖز رَٹھ گژھ ژٕ بہٕ چھے گَرِ اَنٛدر نہ بہٕ کَتہِ ہٮ۪کہٕ یوٗتاہ نِتھ یے گٔے مَنٛدَچھ نیر ژٕ مےٚ کیٛاہ تَتہِ پیٚیَن لٮ۪کھنہٕ یہِ گٔے زٕ اَما مےٚ چھُنہٕ یِوان سَمجھی بہٕ کیٛاہ نِمہٕ اور بہٕ کَتھ مُصیٖبتَس لوٚگُت آ چھُنا صلح
وۄنۍ کَرٕ بہٕ سِکیٖم سیٚودُے 3 کِلوٗ ماز باسان یَتھ منٛز نہ بٕے کٔمِس ٹھگ باز مٲلۍ سُنٛد گٔدرٕ چھُس کَتھ مُصیٖبتَس لوٚگُس بہٕ گۄڈٕ چھُس بہٕ کھوژان ماز کٲنٛسہِ گَرَس دِنَس یَتھ منٛز چھُ کیٛاہ وعلیکُم سلام رَٹھ سا لَگے دِتُے ماما جی ہن شُکریہ شُکریہ یِمن ؤنۍ زِ دَپزیٚکھ یہِ سوٗزوٕ مامنیو پَتہٕ چھُو دَپان تۄہہِ سوٗزوٕے نہٕ نہ مےٚ نَے گۄبیو کیٚنٛہہ مگر یہِ چھُ یہِ مَژھٕے ہوت مَژھِ پھوٚل مَژھِ پھوٚل باسیو یا نیرنہِ اَندر اَما ماما جی ین چھا حظ کٔرمٕژ اوٗنٛٹ قۄربان بہٕ تہِ وٕچھ اوٗنٛٹ ماز کیُتھ آسان یِمو چھُ مَژھٕے ہوت سوٗزمُت اَما تاوانَے چھُ یِمو چھِ شاید ژٔر کٔرمٕژ قۄربان تہٕ ہُہ ماجہِ پھوٚل کیٛاہ چھُ یہِ چھِ ژٔر کٔرمٕژ قۄربان پیٚٹھِم یوٗت چھُکھ تھوٚمُت مےٚ یہِ چھُ توٚبرُک اَتھ کیٛاہ کَرو السلام علیکُم وعلیکُم السلام السلام علیکُم خٲرٕے چھِ حظ مےٚ دوٚپ اَتہِ چھُنہٕ کٕہٕنۍ نہ نہ ییٚتہِ چھِ بوٚڑ پَہِس نِش بوٚڑ پَہ آ ییٚتہِ چھُ بوٚڑ مَژھٕے یوت مَژھٕے یوت اوٗنٛٹۍ ماز یہِ سوٗزٕے اینکَل جی ہن ییٚتہِ چھِنہٕ حظ زٕ گَرٕچ بَسان نہ تُہۍ ٲسِو اوٗترٕ تانۍ یَکجہ نہ یِم آیہِ نہ گٔنی محمد لالٕنۍ تہٕ تُہۍ چھُو نہٕ یَکجہ تُہۍ کَپٲرۍ درٛایوٕ بیوٚن یِم آیہِ نہ گٔنی محمد ڈیرَس گٔنی محمد اَنیو ڈیرَس نہ تِمے ہُہ تہِ ٲسۍ ڈیرَس ہیرٕ تِمن ہیٚو گٔمٕژ لڑٲے تَتہِ چھوپ چھوپ نہ وَلہٕ وۄنۍ مےٚ کیاہ چھُ اور سَنُن یہِ حظ تُلیو مےٚ سیمپٕل گَرَس أکِس مےٚ دوٚپ أسۍ تہِ وۄپداوو یی یہِ چھُ یہِ مَژھٕے ہوت اوٗنٛٹۍ ماز اوٗنٛٹۍ ماز بہٕ نیرا نیر نیر رۄبا وَل چاے چھےٚ مگر قدرٕ شِناختہٕ کیاہ چھُکھ نیٖرِتھ چھُکھ دَپان چاے چھِ ہہ مہربٲنی کَرَکھ نہ یہِ کھٮ۪کھ واپسٕے کیٛازِ بہٕ چھُس دَپان یہِ کھٮ۪مہ بہٕ ییٚتہِ نہٕ کِنہٕ یہِ بٕزٕ بہٕ کِنہٕ یَتھ ترٛاو بہٕ تی اَتھ لَگہِ تیٖل زیادٕ یہِ تھوٚو یہِ اینکَل جی یَم ماز پھوٚل وٕنۍ مَژھٕے یوت چھِ ژٕ دانٛد یَتھ اینکَل جی یَس ہیوٗوُے چھُے ناٹہِ پھوٚل تہِ کیٛازِ اَدٕ کیٛاہ چھُ نہ حظ یِژھ قدٕر کُس کَری ژےٚ تٔمۍ ووٚن گۄڈٕ یِمَن رِشتہٕ دارَن تھاو الگ یہِ چھُو تۄہہِ پٔرسٕنَل اِنویسٹ اِنوِٹیشَن بہٕ تہِ دَپان مول چھُن کیٛازِ آسان شِکارَس سُہ چھُ اوسمُت یِمَے ژَرِ وَرِ مارَن قۄربانَس پٮ۪ٹھ اَسہِ ہَسا اوس کوٗنٛٹ قۄربان یہِ چھُ دوٗری باسان یہِ چھُے نہ ژےٚ سَمٕج یہِ اوٗنٛٹۍ ماز گوٚو درٛوگ نیرَن وۄنۍ دِمَس بہٕ ییٚتنٕے ژاپھ وۄنۍ اوٗنٛٹۍ ماز گوٚو درٛوگ نفژٕ مٔکرِ نفژٕ مٔکرِ ٹۄٹھو رَٹہٕ لَگہِ اَوا آوُس کَتہِ چَمہٕ ہا چاے گیٹ نٮ۪بر نَے نیرنَے دِتُکھ کیٛاہ حظ چھِ آرمی آسو نہ تیٚلہِ کِہیٖنۍ نہٕ اَتہِ چھُنہ گَرَن 10-10 گَرٕ بَنیمٕتۍ آز تہِ آز تہِ کیٛاہ ہاو نو ژےٚ کٔژ 58 پیٖس دِتے ییٚتہِ نہ کٔنٛزرٲیِتھ اَتہِ پیوُے توتہِ 54 گَرَن پَرو سوٗزٕے پۄپھِ پۄپھ پۄپھ پی سی جی رٕکہٕ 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 اَکھ مِنَٹ کَر لَگیو ؤنٛدِتھ پۄپھِ دۄہ نِمہٕ بہٕ پانَے ٹھیٖک چھا اَوا ژٕ مہٕ نِکھ پانَے نَتہٕ کَتہِ نِمَکھ بہٕ یَتھ کَر کٲم یہِ تھاو اَندَر کَن فِرٛجَس منٛز یہِ کھٮ۪مو شامَن یَتھ منٛز ماز کُنہِ جایہِ یَتھ چھَنا گۄڈٕ تَلٲشی أکے چھُ یہِ کیٛاہ چھُ ییٚتٮ۪تھ ماز اَتھ کیٛاہ کَرِ یہِ کھٮ۪مو پانَس وۄنۍ نہ ہاو کیٛاہ گوٚو ژےٚ ووٚتھ ماز سورُے نہ لِفاف یہِ نِش پٔکِتھ دٔپزِ زنٛگ سوٗزنی کوٚٹھ ییٚمی کوٚٹھ ہِجرٕے ٲسٕکھ ہاوان دَپُس یہِ گژھِ کوٚٹھ وۄنۍ ٲسۍ ہاوان ییٚمہِ ہِجرٕے مگر اَکھ کَتھ وَنَے مےٚ کٔرٕن یٔڑ صحیح پین مےٚ کیٛاہ بہٕ باسان یٔڑ دۄد یِنہٕ ژٕ پانَے یہِ ٹِکی ترٛٲے بایِک چھے نٮ۪برٕ کَنۍ سَوٲرۍ تہِ چھَکھ رَٹھ رۄپیہِ ہَتھَے دِمَے کِراے ژٕے نہِ گژھُکُن خۄدا ژھانُن گَنٛڈ یِمَے مولَے چھُ اَتٮ۪ن نیرٕ گژھو تَتہِ تام وَنہِ تِم کینٛہہ دَپ اَسہِ اوس کوٚرمُت اوٗنٛٹ یِمَن ٲسۍ وَنان اَسہِ کوٚر اوٗنٛٹ تو گامہِ گامَس ووٚن مےٚ اوٗنٛٹ کوٚر اوٗنٛٹ کوٚر دوٚپُکھ مگر یہِ چھُنہٕ کُنہِ ٹایپُک اوٗنٛٹۍ ماز باسان دٔپۍ زِ اَکھ یہِ چھُ سوٗجی عربُک ساروی کھۄتہٕ کَمزور اوٗنٛٹ آمُت ماننہٕ تُہۍ چھُ اوٗنٛٹ یہِ اوس 3 پاو اوٗنٛٹ أمِس ٲس ہۄلہٕ تۄہہِ گَرَن یوٚژھُن پوٚزُے وَنہِ بِچٲرۍ دوٚپُن تۄہہِ ما چھو ژٔڑ پٔڑ کٔرمٕژ قۄربان چلو چلو وَلہٕ بہٕ نِمَے یہِ تَتہِ چھا ٹۄٹھ پانَے اَوا تَتہِ آسہِ تہِ پانَے آسہِ ٹۄٹھَس ٲٹھو کَڑے یَتھ بہٕ نیرَے البتہ بَتَس ما کَرنی زور بَتہٕ کھیٚیہِ ہاں بَتہٕ کھیٚیہِ نو ییٚلہِ قدٕر چھِ کَران اَمہِ برونٛٹھ تہِ کٔرٕکھ قدٕر تیٚلہِ کھٮ۪مو ہے پَیی چھے تُہٕنٛز تُل مگر یِمو رِشتہٕ دارَن أچھِو أچھِو وعلیکُم اَسلام ٹھیٖک شُکُر خۄدایَس کُن ژٕ ٹھیٖک عیٖد مُبارک خیر مُبارک سورُے بَدلیو مگر ژےٚ بَدلیووُے نہٕ یہِ رنٛگ کینٛہہ ہر ساتہٕ تو ژٕ حظ چھُکو ژٕ چھُکھ سۄچ گُپُن گوٚو گُدٲم کھاو نہ بہٕ کُس گُپُن بَے اِنسان آے سَکھ اِنسان چھُکھ بوٗزتا رَٹہٕ اَسُسٕے ٹوٹھ
اسے آکسیجن اس ہوا کت سوز لفافن مز اچھے چھ یہ مچھ پھول مچھ پھول یہ اونٹ ماز یہ اونٹ ماز اوا اوا تیل کرو اس یوز کھمو گڈنک لائٹ اونٹ ماز بت پھٹ شیرنا بل امس شیر بت نظر چی تو عزت کوری بہت ولو دن ناٹو بدلو زہر پات شکر کر مے ولے یوت سرنگاٹ چی تو بگرو بوزا تہ رشتہ دار تہ کر پن سی آخر مے مائی سان نٹ پھل زہر باد کو منچا نظر بگر کٹ چھ گا کیا ہوں پورا پانچ سات کلو گرفت تلان پہ پانے دادا.